ہے، آز وٲتۍ مےٚ یارٕ 6 رٮ۪تھ وٲتۍ مےٚ گرِ پران یارٕ۔ وُنہِ گژھِ ہن سکوٗل یَلہٕ، خۄدا میون بوزِ، بہٕ دربٕدر گوس گری بِہِتھ۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبُر چھا ٹھیٖک؟ گوٚبُر کیٛاہ چھُ کران؟ بس پران پاپہٕ، مےٚ دوٚپ سکوٗل ما گژھن پگاہ کٲلۍ کٮ۪تھ یَلہٕ تہٕ پران؟ آ۔ خۄداے بوزِ، سکوٗل گژھن یَلہٕ، بچہٕ گٔے دربٕدر، سورُے گوٚو۔ تَتھ ژٕ گوٚبُر، تَتھ ژٕ لاگ خبر، بہٕ بوزٕ خبر تہٕ خبرن منٛز آو نہٕ کینٛہہ۔ ییٚمۍ أنۍ نا لاک ڈاوُنن تہِ أنۍ پاپا أسۍ تنگ۔ وۄنۍ بوز ژٕ کر کٲم، ژٕ لاگ خبر تہٕ وٕچھو تیٚلہِ کینٛہہ ما وَنن سکوٗلس مُتعلق۔ مےٚ بوزو ٲدۍ کیٛاہ تام سکوٗل ما گژھن یَلہٕ پگاہ۔ چلو، چلو، ییٚکیٛاہ بوزناوَتھ۔ دِ ژٕ نظرا۔ ییٚکیٛاہ۔ السلام علیکم ناظریٖن، ناظریٖن، یہِ چھُ کٔشیٖرِ ہُنٛد بُخارِ کل نیوٗزر تہٕ تُہُنٛد چھُ احترام میٲنِس یَتھ نیوٗز 18س منٛز، تہٕ اس لیے گۄڈِم خاص خاص خبر چھِ یِہوٚے پیش یِوان کہِ گۄڈٕ وٕچھزیو نہٕ تُہۍ یِمن میانٮ۪ن أچھن کُن کینٛہہ، کیازِ کہِ مےٚ چھِ نظر واریاہ کم، تہٕ اس لیے میٲنِس ٲسس کُن وٕچھِو کہِ بہٕ کیٛاہ چھُس ونان۔ اس لیے کٔشیٖرِ منٛز چھِ وٕنکیٚس واریاہ تعداد گٔمٕژ بٔڑ، کیازِ کہِ سکوٗل اور آفِس چھِ سٲری بنٛد۔ اس لیے بہٕ چھُس کران گُزٲرِش گورمنٹس کہِ یِم گژھن یَلہٕ گژھٕنۍ۔ میٲنِس ٲسس کُن تھٲیِو نظر۔ بیٚیہِ سپدو آز ساروی کھۄتہٕ بوٚڑ پنٛگہٕ باضابطہٕ کٔشیٖر اَڈَس منٛز، ییٚتہِ کہِ اکھ ٹماٹر تہٕ 10 تُلہٕ کُلۍ گٔے زخمی۔ یہِ آو، ٹرٛک ٲس پَکان تہٕ زٕ کیلہٕ تہٕ پانٛژھ کیلہٕ درجن گٔے زخمی۔ اس لیے یِم آیہِ وۄنۍ تُلہٕ کُلۍ ہسپتالَس تال داخل کرنہٕ۔ تہٕ برٛونٛٹھمہِ نیوٗزَس تامَتھ روٗزِو تُہۍ مےٚ سۭتۍ تہٕ میٲنِس یَتھ گَنہٕ برٛٲڑ ٲسَس دیٖتو اِجازت تہٕ اللہ حافظ۔ گوٚو خبرا تہِ ؤنِتھ۔ گوٚو سکوٗلن ہُنٛد چھُنہٕ خاص کانٛہہ وٕنہِ اَتہِ۔ گوٚو پاپا، بوٗزتھا خبرا شبرا کِہیٖنۍ؟ اَہَن گوٚبرا، خبرا بوٗز۔ کیٛاہ وَنان؟ بس خبرن منٛز نہٕ سکوٗلُک کِہیٖنۍ، دَپان اَمہِ پَتہٕ یی بیٛاکھ خبر، تَتھ منٛز ما وَنن کینٛہہ۔ خۄدایا گوٚژھ بوزُن، شُرۍ ہا گٔے دربٕدر۔ أسۍ ہے گٔے دربٕدر پاپا۔ گرِ گٔے یِم نوجوان گٔے، کوٗتاہ نۄقصان گوٚو، اکھ ؤری گوٚو برابر سکوٗلن بنٛد۔ اَدٕ کیٛاہ؟ ینہٕ سُہ ہرتال گوٚو، تنہٕ چھِ وٕنِس تام بس بہانَے بہانہٕ چھِ اَتھ۔ بیٚیہِ بوٗزُم گورمنٹن چھُ یَتھ کیٛاہ تام بین تہِ لوگمُت نا سکوٗلس۔ اچھا۔ کیٛاہ تام کِتاب وِتاب چھِنہٕ سۭتۍ نِنۍ کینٛہہ۔ وۄنۍ کیٛاہ گوٚبرا، مےٚ چھَنہٕ پَیی، بس خبرٕ بوزو تیٚلہِ اگر۔ چل بوز ژٕ خبرٕ، بہٕ نیرے اوٗرۍ، بہٕ کھسے وانس، ہاں؟ اَدٕ سا، اَدٕ سا۔ ژٕ بوز خبرا شبرا تہٕ۔ بابرے۔ یہِ چھُ ریڈیو کشمیر سرینگر۔ خاص خاص خبرن پٮ۪ٹھ چھِ گۄڈٕ اکھ نظر۔ یوٚکنُے تھٲیِو نظر، کوٚت چھُکھ وٕچھان؟ اُکنُے چھُ، اُکنُے چھُ۔ خاص خاص نبرن پٮ۪ٹھ چھِ اکھ نبر۔ نہ، نظر، نظر۔ دَپان یِم کٔشیٖرِ منٛز سکوٗل چھِ، یِم گژھن نہٕ زٕہٕنۍ یَلہٕ۔ ہے، زٕہٕنۍ؟ اَتہِ چھُ پوٚرمُت واریاہ، یِم گژھن نہٕ یَلہٕ وَلہٕ وٕنہِ کینٛہہ۔ ہے، أسۍ ہے چھِ یارٕ مزدوٗر شخص۔ تَمہِ پَتہٕ روٗز کَتھ، باقٕے کٔشیٖرِ ہِنٛدۍ چھِ یِم وَنان کہِ سکوٗل گژھِ یَلہٕ گژھٕنۍ، أسۍ پَرہاو ہُہ یہِ۔ یِم کٔڑِن یِم خیال نٮ۪بَر۔ ہے، گژھٕنۍ ہا گٔژھۍ۔ باقٕے یِم سٹوٗڈنٛٹ چھِ وٕنکیٚنَس، یِم گَرِ چھِ بِہِتھ، تِمَن چھُس بہٕ گُزٲرِش کَران، مہربٲنی کٔرِتھ پٔرۍتو تُہۍ گَری کُٹھٮ۪ن منٛز بِہِتھ، دربٕدٔری مہٕ کٔرِو۔ ہے، بہٕ پَڑھاوَتھ وٕنی۔ باقٕے روٗد مسلہٕ، تُہۍ وٕچھِو مےٚ کُن، مےٚ کُن چھِوا وٕچھان کِنہٕ نہ؟ ہے، وٕچھان ہا چھُس، ہے، وٕچھان ہا چھُس۔ مےٚ چھِ نظر زیادٕ تیز پَہَم، مےٚ باسان مےٚ کُن چھُنہٕ کٕہٕنۍ وٕچھان۔ ہے، وٕچھان ہا چھُس، ہے، کانٛہہ نہ وٕچھِ یوکُن۔ دوٚیِم خبر چھِ خاص خاص، یہِ چھِ زبردست خبر، اَتھ پٮ۪ٹھ دِیِو تُہۍ سٲری دھیان۔ ہے، وَن تہٕ جلدی۔ یُس یہِ سون سکوٗل چھُ، پرٛایویٹ سکوٗل، ہے، وَن تہٕ۔ تہٕ پَتہٕ چھُ گورمٮ۪نٛٹ سکوٗل۔ یِم گژھن نہٕ یَلہٕ۔ ہے، گژھِ نا؟ سکوٗل گژھن نہٕ یَلہٕ وَلہٕ کِہیٖنۍ نہٕ۔ کِہیٖنۍ۔ ہے، اس لیے تُہۍ دِیِو پننِس ٲس کھٔلِس اجازت۔ اللہ حافظ۔ افسوس، افسوس، اکھ خبر گٔے مٔشتٕے، توے آوُس بیٚیہِ واپس۔ ہے، پھُٹیا کَلہٕ کیٛاہ؟ خبر، خاص خبر۔ یِم سٹوٗڈنٛٹ 12th پاس گٔے، بس تِم کٔرِن کٲم اکھ، تِم تُلِن جاڑوٗ تہٕ نالہِ کٔرِن صاف۔ بس وۄنۍ چھَنہٕ تِمن پرنٕچ ضروٗرت۔ وۄنۍ یِم 10th چھِ پران، اوہ، یہِ چھِ خبرٕ بِلِڈ۔ تہٕ تِم کٔرِن کٲم اکھ، تِم ترٛٲوِن دُکان کُنہِ جایہِ یا ریٖڈ ویٖڈ، وۄنۍ آو نا گرمی ہُنٛد موسم، کُلفی وُلفی اگر آیس کریم وایس کریم کٕنن، سُہ روزٮ۪کھ بہتر۔ تہٕ تیٚلہِ نیرا بہٕ، اَدٕ سا بِہِو تیٚلہِ تُہۍ۔ گوٚو سکوٗل وکوٗل گژھن نہٕ یَلہٕ۔ گوٚو مےٚ یہِ مَنٛڈ کَڑ یَلہٕ کِہیٖنۍ، یہِ گٔے پریشٲنی، أمۍ سۭتۍ گٔے پریشٲنی حال۔ کیٛاہ گوٚبرا، خٲرٕے چھا؟ ہے، کیُتھ گوٚو پریشٲنی، ہے، کیٛاہ مسلہٕ گوٚو نیٚبرٕ؟ ہے، مسلہٕ نہٕ گوٚو، وانَس پٮ۪ٹھ ہا بوٗزُم نیوٗز وٕنی۔ کیٛاہ خٲرٕے چھا؟ ہے، کیُتھ خٲرٕے؟ یہِ اوس سرکار وَنان، نالہِ کٔرِو صاف۔ تی اوسُے وٕنی بوزان خبرن پٮ۪ٹھ۔ وۄنۍ کیٛاہ کرو، ییٚلہِ کٔرِکھ سکوٗل بنٛد۔ أسۍ انجینئر تہِ کروا وۄنۍ مزدوٗر؟ اَدٕ کیٛاہ کٔرِو، وۄنۍ کیٛاہ کرو؟ نیر وَتھ کر باتھ روٗم صاف، وۄنۍ کیٛاہ کرو؟ ییٚتہِ کُس دِیہِ ژےٚ ژۄچہِ مُفتس منٛز بِہِتھ؟ وَنان جاڑوٗ تُلِو تہٕ نالہِ کٔرِو صاف۔ اَدٕ تی، وۄنۍ کیٛاہ چھُو کرُن تۄہہِ؟ ییٚلہِ سکوٗل نِکھ، ؤری گوٚو سکوٗلن بنٛد، ؤریَس کُس دِیہِ تۄہہِ ژۄچہِ؟ أسۍ کَتہِ اَنو تۄہہِ دِمو ژۄچہِ؟ پَران ٲسِو، وۄنۍ گٔے سکوٗل بنٛد، وۄنۍ کٔرِو موٚزوٗرۍ کُن، کٔرِو نالہِ والہِ صاف، وۄنۍ چھِ اَسہِ کٲشرٮ۪ن یِہوٚے نالہِ صاف کَرنہِ، بس۔ ہے بابا۔ أسۍ لاگو وۄنۍ اَتھ، ییٚلہِ تھووکھٕے کِہیٖنۍ، اَسہِ کیٛاہ دیُتُکھ کٲشرٮ۪ن آز تام؟ نہ، نہ، بہٕ نہ چھُس بس نیر، نیر، کر باتھ روٗم، ژھانٛڈ کُنہِ جایہِ نالہِ کٲم یا باتھ روٗم کٲم۔ اچھا، وَلہٕ بٕے نیرٕ، دِ مےٚ معٲفی، بہٕ کَڑَتھ ژٕ وٕنی کَڑناوَتھ ژٕ۔ خۄدایا، تاونَس لٔگۍ، خۄدایا، تاونَس لٔگۍ یَتھ لاک ڈاوُنَس منٛز۔ ژٕ کر تہٕ پَنٕنۍ مہربٲنی وۄنۍ، ییٚمہِ لاک ڈاوُن نِش کر تہٕ اَسہِ آزاد، خۄدایا، خۄدایا۔ خۄدایا، اَسہِ پٮ۪ٹھ کر رحم، خۄدایا، یِم سکوٗل ترٛاو تہٕ یَلہٕ۔ خۄدایا، ژٕ غریٖبَن ہُنٛد چھُکھ ژٕ خۄداے۔ 4G net ورکَن کۭتیٛاہ ؤری گٔے بنٛد؟ ؤری آو گژھان 4G یَس بنٛد۔ خۄداے، ترٛاو تہٕ ژٕ یَلہٕ، ژٕ کر پَنُن رحم خۄدایا۔ خۄدایا، نہ چھِ أسۍ گَرِ ہٮ۪کان پٔرِتھ تہٕ نہ نیٚبٕرۍ۔ کَرو کیٛاہ وۄنۍ؟ دربہٕ در گٔے یِتھَے چیٹِنٛگ، ٹِک ٹاک چلاوُن، سُہ تہِ گوٚو سورُے بنٛد۔ اَنہٕ وۄنۍ کیٛاہ کَرو یارٕ، سرکارَن لاگہِ ژۄکہِ رَس۔ السلام علیکم دوستو، دوستو تۄہہِ وٕچھِو یہِ سون نوٚو ویٖڈیو، اَسہِ چھِ اُمید تۄہہِ یِیو پسنٛد۔ اگر تۄہہِ یہِ ویٖڈیو پسنٛد یِیو تہٕ سٲنۍ چینل کٔرِو سبسکرایب، بیٚیہِ کٔرِو شیئر، بیٚیہِ کٔرِو یہِ ویٖڈیو لایک۔ بیٚیہِ اگر طارق صٲبن کینٛہہ آسہِ فرماوُن تہٕ طارق صٲب تہِ ونن۔ أسۍ تہِ چھِ یِہوٚے چاہان وَنُن بوے میون کہِ یۄس یہِ چینل سٲنۍ، یہِ گژھِ سبسکرایب، لایک، شیئر یِنۍ کرنہٕ تہٕ باقی برٛونٛٹھمِس ویٖڈیوَس تام اللہ بیٚیہِ یُس یہِ ٹی وی چھُ اَسہِ اوٚنمُت، یہِ چھُ نوٚو ٹی وی خاص، یَتھ پٮ۪ٹھ بہٕ وٕنکیٚنَس وَنان چھُس یِم خبرٕ۔ یَتھ ٹی وی یَس کٔرۍزیو خاص کر لایک، أکیٛاہ یَتھ ٹی وی یَس۔ یہِ چھُ 16 لَچھَن ہُنٛد ٹی وی، یہِ چھُ واریاہ قۭمتی ٹی وی، یہِ چھُ خاص خاص کٲنٛسہِ کٲنٛسہِ یِوان دِنہٕ۔ یہِ اوٚن مےٚ راتھٕے تہٕ بیٚکِس ویٖڈیوَس تام دِیِو اَسہِ اِجازت۔ اللہ حافظ۔